ژٕ کھٮ۪کھا اَمبُر؟ سون دانہِ ڈور چھُ گوٚمُت تیار۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ روٗد تہِ پیوٚو واریاہ أکِس دۄن دۄہَن۔ بیٚیہِ چھِ آز اَکہِ لَٹہِ وارِ منٛز گژھُن اَسہِ دۄنوَیَن وارٮ۪ن منٛز۔ تَتہِ کیٛاہ چھِ اَسہِ کَرُن، تُہۍ وٕچھزیو ویٖڈیو اٮ۪نٛڈَس تامَتھ۔ بیٚیہِ اگر چَنلہِ پٮ۪ٹھ کانٛہہ نوٚو چھُ آمُت، چَنَل کٔرۍزیو سَبسکرٛایب۔ تُہۍ وٕچھِو، یَپٲرۍ کِنۍ چھِ مےٚ ٹماٹر ہَچہِ تاپَس ترٛایمَژ اوترٕ۔ یِم چھِ اَصٕل پٲٹھۍ ہۄچھمَژ، ترٛۄشہِ گٔمژٕ۔ وۄنۍ نیرو وارِ منٛز۔ موسم چھُ ٹھیٖک۔ فی الحال چھِ أسۍ وارِ منٛز پَکان، یَپٲرۍ کِنۍ چھِ دانہِ تہِ اَصٕل گوٚمُت۔ یَپٲرۍ حظ چھُ گوٚمُت دانہِ تیار تہٕ۔ ژٕ کھٮ۪کھا اَمبُر؟ سون دانہِ ڈور چھُ گوٚمُت تیار۔ اَصلی چھِ اَسہِ ہۄتھ وارِ منٛز گژھُن، یَتھ وارِ منٛز دِمو نظر، اَتہِ چھِ کیٛاہ تام چیٖز اَکھ زٕ اَنٕنۍ۔ آز آسہٕ بہٕ واریاہ کٲلۍ وارِ منٛز، اَتہِ دِمو نظر، اَتہِ کیٛاہ چھُ۔ یَپٲرۍ آسہِ سٲرسٕے مُجہِ ہور تامَتھ۔ یِم چھِ کَجمَژ۔ بَبُر تہِ چھِ پَپیمٕژ، یہِ تہِ چھِ گارنٕے۔ یِم چھِ دانہِ وَل ڈوٗرۍ۔ یِم چھِ وۄنۍ لۄکٕٹۍ۔ یِمَن چھُ پٮ۪وان آب بَرُن، بیٚیہِ کھاد چھَکٕنۍ۔ اوترٕ چھُ یِمَن آب بوٚرمُت، یِم تہِ چھِ لٔگمٕتۍ بَڑنہِ۔ باقٕے کیٛاہ کیٛاہ چھُ وٕچھو۔ یہِ تُلو یہِ زٔمیٖن، یَتھ لاگو پھوٗل گوبی تہٕ بنٛد گوبی۔ باقٕے چھِ وٲر سٲرٕے صاف۔ اَلہٕ کُل تہِ، لٲر کُلۍ تہِ، نہ، لٲر کُلۍ چھِ ہۄکھمٕتۍ۔ لٲر کُلۍ چھِ مۄکلیمٕتۍ۔ وۄنۍ چھِ بٔلۍ زِٹھۍ آسان۔ لٲر کُل تہِ چھُ ہۄکھمٕتۍ وۄنۍ۔ بَس بیٚیہِ 8-10 دۄہ نیرنہٕ، مۄکلَن لٲر کُلۍ تہِ۔ یَپٲرۍ چھِ أڑِس مُجہِ کَڑنہِ۔ یِم چھِ بِذٲتی کانٛسہٕ مُجہِ۔ یِمَن لَگَن وۄنۍ کینٛہہ دۄہ۔ یَپٲرۍ چھِ تھٲومٕژ ماز بیٖن دال، أڑِس چھِ لٔگمٕتۍ ہُپٲرۍ بنٛد گوبی، پھوٗل گوبی۔ یہِ چھِ میتھ وومٕژ، یہِ چھُ ہَنٛد۔ باقٕے یَتھ چھُ وومُت، یَتھ ہِوِس زٔمیٖنَس گۄگجہِ بیول، ہۄتھ ہِوِس مُجہِ بیول، ہۄتھ ہِوِس مُجہِ بیول، یَتھ ہِوِس گۄگجہِ بیول۔ باقٕے چھِ نٮ۪صفہٕ وٲر خٲلی تہٕ وۄنۍ کیٛاہ فصل ترٛاوو، وٕچھو سُہ برٛونٛہہ کُن کیٛاہ کَروس۔ کیٛازِ وۄنۍ روزِ نہٕ آب تہِ کِہیٖنۍ، کرٛیٚلٮ۪ن تہِ چھُ آب کَم گژھان وۄنۍ۔ وۄنۍ آے أسۍ بیٚکِس وارِ منٛز، ییٚتہِ چھِ اَسہِ کینٛہہ دوا چھَکُن۔ یَپٲرۍ کِنۍ کھول مےٚ کرٛیٚلہِ منٛز آب، دوا تھوٚو ٹَپَس منٛز جُرٲیِتھ۔ یہِ چھُ نیوٗل دوا، یہِ چھُ لَگان یِم سُے چھِ وۄتھان یا کانٛہہ کیوٚم چھُ وۄتھان کُنہِ فصلَس، یہِ چھُ پٮ۪وان تٔتھۍ چھَکُن۔ یہِ ہاومو تۄہہِ بہٕ وۄنۍ، وٕچھِو سا یہِ کُس دوا چھُ۔ یہِ دوا ترٛوو اَسہِ أتھۍ آبَس منٛز۔ یِہوٚے دوا چھَکو أسۍ ییٚتہِ مُجَن چھَکو أسۍ، پھوٗل گوبی بنٛد گوبی چھِ لٔگمٕتۍ، تِمَن چھَکو۔ ییٚلہِ تہِ کُنہِ کیوٚم آسہِ وۄتھان، یِہوٚے دوا گژھِ چھَکُن، خاص کر سُے چھِ وۄتھان تِم زہِرۍ زہِرۍ کیٚمۍ۔ یہِ ہیوٗ دوا چھِ لَگان مَہرٮ۪ن، ییٚلہِ مٔہٕرۍ چھِ وۄتھان تِم نیٖلۍ مٔہٕرۍ۔ یِم چھِ زٕ دوا، زٕ قٕسٕم۔ آز چھوٚک اَسہِ یہِ ہیوٗ دوا یُس مےٚ اَتھَس منٛز چھِ ییٚمیُک ڈَبہٕ۔ تُہۍ وٕچھِو اَمِچ پرٛایِس کیٛاہ چھِ، یہِ چھِ واریاہ درٛوٚگ دوا۔ 960 رۄپیہِ چھِ اَتھ پرٛایِس لیکھِتھ۔ پَتہٕ چھِنہٕ پَے کہِ ڈِسکاوُنٛٹ چھا میوٗلمُت کِنہٕ کیٛاہ چھا میلیومُت، سُہ چھُنہٕ مےٚ پَے کہِ سُہ آسہِ پاپَس پَتہ۔ یَپٲرۍ کِنۍ چھِ یِم مازنہِ کُلۍ، یَپٲرۍ چھِ یِمَن دالہِ چھِ چھَکُن، مُجَن چھِ چھَکُن۔ پاپہٕ چھُ ہُپٲرۍ کِنۍ چھَکان وۄنۍ دوا۔ بہٕ چھَس ییٚتہِ کرٛیٚلِس نِش بِہِتھ، بہٕ چھَس أمِس دِوان مِشیٖن منٛز یِہوٚے دوا ترٛٲیِتھ۔ یہِ چھِ نِوان تہٕ چھَکان، تَمہِ پَتہٕ چھِ اَسہِ مُجہِ بیول تہِ ترٛاوُن۔ سُہ تہِ ہاومو تۄہہِ بہٕ برٛونٛہہ کُن، سُہ کِتھ پٲٹھۍ ترٛاوو أسۍ۔ ییٚتٮ۪تھ ٲس بنٛد گوبی موٚنٛڈ اکھ خراب گٔمٕژ، أنۍ اَسہِ بیٚیہِ کٔڑِتھ چَمنہٕ منٛز، یہِ لاگو ییٚمہِ جایہِ بدل موٚنٛڈ۔ اَتھ ٲس جاے خٲلی گٔمٕژ، یہِ لاگو أتھۍ، بیٚیہِ ترٛاوَس آبہٕ قطرٕ اکھ کَمی ترٛاوَس، کیٛازِ زٔمیٖن چھِ آلریڈی سرٛیٚہِج۔ کَمی ترٛاوَس، بٲتلہِ منٛز اَنہٕ بہٕ آبہٕ پھیُرا اکھ۔ وۄنۍ لٲج مےٚ یہِ موٚنٛڈ اَصٕل پٲٹھۍ، دَبٲومَس أنٛدۍ أنٛدۍ زٔمیٖن، کیٛازِ اَتھ چھِ یہِ موٗل ہوٚل۔ ییٚتٮ۪تھ ٲس بٲتَل پَتھر یِنَس منٛز، أتھۍ منٛز اَنہٕ بہٕ آبہٕ بٲتَل اَکھ، ترٛاوٕ بہٕ أتھۍ۔ بالٹیٖن سۭتۍ گژھِ اَتھ مُشکِل ترٛاوُن، کیٛازِ بالٹیٖن سۭتۍ پھیرِ یہِ موٚنٛڈ دوٚب۔ اس لیے ترٛاوَس بٲتلہِ سۭتۍ یہِ آبہٕ قطرٕ کھنٛڈ، کَمٕے ترٛاوَس، زیادٕ نہٕ کینٛہہ، یوٚتام یہِ موٗل دی۔ تُہۍ وٕچھِو، ماشاء اللہ، یَپٲرۍ کِنۍ چھِ مازنہِ کُلۍ، مازنہِ کُلۍ کۭتیٛاہ اَصٕل چھِ۔ وۄنۍ کھول مےٚ آبہٕ بالٹیٖن، یَتھ بٲتلہِ منٛز نِمہٕ بہٕ آبہٕ بٲتَل اَکھ، ترٛاوَس کَمٕے قطرٕ کھنٛڈ، کیٛازِ زٔمیٖن چھِ آلریڈی سرٛیٚہِج۔ تَمہِ پَتہٕ چھُ مُجہِ بیول تہِ ترٛاوُن، تَمہِ پَتہٕ چھِ باقٕے باقٕے کٲم تہِ تھاومو تۄہہِ بہٕ برٛونٛہہ کُن۔ بیٚیہِ کَڑو وَچہِ زٕ ترٛےٚ، نِمو گَرٕ، صُبحٲے کھٮ۪مو چایہِ سۭتۍ۔ یَپٲرۍ کِنۍ چھِ وانٛگَن، یِم تہِ أسۍ تُلٕنۍ، یِم چھِ پِنٛک کَلَر وانٛگَن، پِنٛک کَلَر وانٛگَن تہٕ بیٚیہِ چھِ کرٛہِنۍ، یِم چھِ زٕ قٕسٕم۔ یِم تہِ ٲسۍ تُلٕنۍ تہٕ مَرژٕوانٛگَن تہِ چھِ اَتھ پَپیمٕتۍ، تھوڑا زیادٕ چھِس نہٕ پَپیمٕتۍ کینٛہہ، کَمٕے چھِس۔ گۄڈٕ ترٛاوو یہِ اَتھ آب بٲتلہِ سۭتۍ، تَمہِ پَتہٕ وٕچھو بیٚیہِ کیٛاہ کٲم آسہِ کَرٕنۍ۔ کَمٕے ترٛاوو، زیادٕ ترٛاووس نہٕ کینٛہہ۔ سبزی تہِ ٲس وارِ منٛز کَڑٕنۍ، وۄنۍ کَڑو اَکہِ دۄیہِ دۄہہِ، آز کَڑو نہٕ کینٛہہ، آز ترٛاوو مُجہِ بیولٕے، کیٛازِ لیٹ تہِ گوٚو واریاہ، شامَس روٗد اوٚڑ گَنٹہٕ۔ یَپٲرۍ کِنۍ چھِ مٔمی یِم مَکاے ٹٲنٛڈۍ زٕ ترٛےٚ کٔڑمٕتۍ، یِمَن چھِ وَچہِ تہِ پٮ۪ٹھ۔ یِم کَڑو نٮ۪بَر، یِم وَچہِ تہٕ نِمو گَرٕ، کھٮ۪مو صُبحٲے چایہِ سۭتۍ۔ گۄڈٕ دِمو نظر، یِم چھا وَچہِ پَپیمژٕ اَصٕل پٲٹھۍ۔ یِمَن چھِ اَصٕل پھٔلۍ گٔمٕتۍ، یِم نِمو گَرٕ، مَس تہِ چھِ یِمَن وۄزُل گوٚمُت۔ دَپان چھِ یَتھ وَچہِ مَس وۄزُل آسہِ، سۄ وٲٹ آسہِ اَصٕل أنٛدرۍ کِنۍ پۄختیمٕژ، تَتھ آسہِ مطلب اَصٕل پٲٹھۍ پھٔلۍ بَنیمٕتۍ۔ یِمَن چھِ دۄنوَیَن ترٛٮ۪نوَیَن وَچَن چھِ یِمَن مَس وۄزُل، اس لیے کَجہِ یِم مٔمی تہٕ نِمو گَرٕ۔ وۄنۍ چھِ یَپٲرۍ کِنۍ بیٚنہِ بیرٕ دِوان، مٔمی تہِ چھِ مُجہِ بیول ترٛاوان، بہٕ تہِ ترٛاوٕ مُجہِ بیول۔ وٕچھِو آز کۄس مُجہِ بیول ترٛاوو أسۍ۔ یہِ چھِ زیچھِ مُجہِ بیول۔ گول مُجہِ تہِ چھِ اَسہِ ترٛایمٕژ تہٕ زیچھِ مُجہِ تہِ چھِ أسۍ ترٛاوان۔ یَتَتھ أسۍ چَمنہٕ زٕ ترٛےٚ خٲلی، اَتھ ترٛاوو یِہوٚے زیچھِ مُجہِ بیول۔ یہِ چھِ ہایبرٛڈ مُجہِ بیول آسان۔ یہِ پھِرٕ بہٕ وۄنۍ اَتھَس منٛز، ییٚتہِ وٕچھِو تُہۍ پانَے مُجہِ بیول کوٗتاہ ویوٚٹھ چھُ، یہِ ما چھُ زٔہیُل۔ ییٖتیٛاہ چھِ پھٔلۍ ویٚٹھۍ، یِم یِن گٔنٛزرَن یِم پھٔلۍ۔ وۄنۍ ترٛاوٕ بہٕ اَتھَس پٮ۪ٹھ، ییٚتہِ وٕچھِو تُہۍ پانہٕ تہِ، تہٕ بہٕ تہِ ترٛاوٕ، کیٛازِ لیٹ تہِ گوٚو واریاہ۔ بہٕ تہِ پوشہٕ یِمَن تہٕ تَمہِ پَتہٕ نیرو گَرٕ۔ بیٚنہِ چھِ دِوان بیرٕ تہٕ مٔمی چھِ ترٛاوان۔ وۄنۍ چھِ یورٕ کِنۍ کِس چَمنَس تہِ ترٛاوٕنۍ۔ أکِس چھِ مۄکلٲمٕژ بیرٕ دِتھ، أڑِس چھِ مُجہِ بیول ترٛوومُت، أڑِس چھِ وٕنہِ ترٛاونَے۔ وٕچھِو زِ ماشاء اللہ مُجہِ بیول کوٗتاہ موٚٹ چھُ۔ یہِ ما چھُ زٔہیُل، یہِ چھِ گٔنٛزرَن یِوان۔ ییٖتیٛاہ چھُ مُجہِ بیول اَصٕل موٚٹ۔ وۄنۍ پوشہٕ بہٕ تہِ یِمَن، پَتہٕ گژھِ لیٹ۔ موبایل تھاوو سایڈَس کُن فی الحال۔ وَلہٕ یہِ جلدی، لیٹ گوٚو وۄنۍ۔ اَنہِ گوٚٹ گوٚو۔ مما، پٔکِو جلدی۔ اَنہِ گوٚٹ گوٚو، آز گوٚو تھوڑا بہت لیٹٕے۔ گَرِ تہِ چھِ کٲم آسان، صُبحَس وَسو نہٕ اَتھ وارِ منٛز کینٛہہ۔ أسۍ چھِ گَرِ توٚمُل ژھَٹان، اس لیے اَتہِ ٲس کینٛہہ کٲم، مُجہِ بیول اوس ترٛاوُن، سُہ ترٛوو اَسہِ، مۄکلو سورُے ترٛٲیِتھ۔ وۄنۍ کَتہِ یِمہٕ ہا صُبحَس پَتہٕ بیٚیہِ اور؟ چلو، أزیُک ویٖڈیو اگر میٛانہِ ویٖوَرسَن اَصٕل باسیو، تِم کَرَن چَنَل سَبسکرایب، سۭتۍ سۭتۍ آسَن فیس بُک پیج تہِ فالو کَران۔ اوے، وَلہٕ یِیِو جلدی۔ چلو، وۄنۍ کَرو دوٚیمِس ویٖڈیوَس منٛز مُلاقات۔ توٚتامَتھ بِہِو تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ۔ بیٚیہِ ٲسۍزیو دُعاوَن منٛز یاد تھاوان۔